شیخ العالمس پٮ۪ٹھ تہِ ہیوٚتُکھ اٹیک کرُن۔ شیخ العالمس پٮ۪ٹھ۔ وۄنۍ چھِ درٛٲمٕتۍ ییٚتہِ نٔوۍ کٔشیٖرِ ہٕنٛدۍ محقق، محدث، مفکر، نہ پوٚرمُت کُنہِ، نہ کُنہِ دارالعلومس منٛز دٲخلہٕ نیومُت، نہ کٲنٛسہِ اُستادس برونٛٹھ کنہِ دُزانو بیوٗٹھمُت۔ اور وٕنکٮ۪ن چھِ تحقیق کران، دپان شیخ العالمس تہِ چھُنہٕ توٚگمُتُے۔ چھا؟ پٔرۍ حض کُستام یپٲرۍ، کُستام دپان مسٹر کیلم، دپان ہے شیخ العالمس تہِ چھُنہٕ توٚگمُت۔ کتھ چھا سمجھ یِوان؟ خدا را ؤنۍ تو مےٚ، رضوی صٲبس کٔرِو لیکھٕ۔ مےٚ چھِ ونان أڑۍ، فیس بُکس پٮ۪ٹھ چھِ أڑۍ لیکھان، نٹہٕ مولوی، بتہٕ جِن، کیٛاہ تام، ان پڑھ، أمِس چھُنہٕ تگان۔ بہٕ چھَسکھ دپان، فیس بُک چھُ یی، یہِ اتھ چھُ وننٕے کومنٹ باکس۔ یہِ چھُ یی، یا کرن تعریف، نتہٕ کرن لیکہٕ ددراے۔ نہ گژھِ تعریفن پٮ۪ٹھ خۄش گژھُن، نہ گژھِ لیکہٕ ددراین پٮ۪ٹھ ژکھ یِنۍ۔ یہِ چھُ تھوٚومُتُے امی خٲطرٕ۔ اَن یارٕ یورٕ ونٮ۪کھ کٲنٛسہِ، سُہ دِیی درُستُے لیکھٕ بٔرِتھ، ژٕ کیٛاہ حض ونہِ ہس؟ اہن حض، کرِ ہس کیٛاہ؟ وٕچھ حض، گرِ چھُ موہنیوٗ بِہِتھ مٹرسس پٮ۪ٹھ۔ یہِ چھُ وٕچھان پروگرام، نہ پھِرُن وَرُق۔ بہٕ چھُس دِوان صفہٕ نمبر، بہٕ چھُس دِوان باب نمبر، بہٕ چھُس دِوان کِتاب نمبر۔ یہِ چھُ لیکھان أتھی گدیلس پٮ۪ٹھ ٹر۔ ہتو یارا، ژےٚ نے ورقٕے پھیوٗرُتھ، ژےٚ نے تکلیفٕے کوٚرُتھ مٹرس پٮ۪ٹھ تھوٚد وۄتھنس، مےٚ کتہِ لیوٗکھ ٹر؟ یِتھے کٔنۍ کانٛہہ تہِ عٲلم آسہِ، کانٛہہ تہِ مُفتی آسہِ، یہِ بِچور کران محنت، یہِ زالان بِچور نِندُر، ہُہ چھُس کران گبس پٮ۪ٹھٕے ٹر۔ اہن، کم سے کم سوٗنٛچِو، یتھ دیٖنس منٛز بنٲوتو کھلواڑ۔ واللہ چھُ وٕنکٮ۪ن سٲنۍ اَسہِ کتھٕے، مےٚ کیٛاہ ونن؟ یاد تھٲوزیو، مےٚ چھُ بارہا اعلان کوٚرمُت، مےٚ کانٛہہ کومنٹن منٛز لیکہٕ کٹہِ، کٕہٕنۍ نہٕ پرابلم۔ کٔرِو، کٔرِو۔ اعلیٰ حضرت محدث بریلوی الشاہ امام احمد رضا خان رحمت اللہ تعالیٰ، تٔمِس ییٚلہِ دُشمن ٲسۍ لیکہٕ ژاران، تٔمِس ٲسۍ چِٹھٮ۪ن پٮ۪ٹھ بُرٕ بلہٕ ونان، یہِ اوس لیکھان یِمن شُکریہ، thank you very much۔ یہِ اوس یِمن یورٕ کیٛاہ کران؟ شُکریہ۔ اَکہِ دۄہ دوٚپُس پننیو سٲتھیو، دوٚپُس، ژےٚ چھِ یِم لیکہٕ کڑان، ژٕ چھَکھ دَپان شُکریہ۔ دوٚپنکھ، ہتا کرنا شُکران، کرکھ نا یِمن تہِ شُکریہ۔ ییٖتِس کالس یِم مےٚ چھِ لیکہٕ لیکھان، ییٖتِس کالس یِم میٲنِس بارگاہس منٛز چھِ توہیٖن کران، تِتسٕے کالس بچن یِم نبی صٲبنِس گُستٲخی نِش۔ یِمو پھِرُکھ امہِ ٲسُک چوک کُکُن نوٚلۍ مےٚ کُن۔ یوٗت کال یِم مےٚ کُن لگن، رضاہس کٔرِن تو ہم برداشت کر دیں گے، جان مانگو تو جان دیں گے، مال مانگو تو مال دیں گے، ہم سے یہ کبھی نہ ہو سکے گا، نبی کا چاہو جلال دیں گے۔ تِتھے کٔنۍ داودی، میٲنِس داودی صٲبس کٔرِو لیکہٕ، کوئی پرابلم نہیں۔ رضوی صٲبس ؤنِو بتہٕ مولوی، ناٹہٕ مولوی، تہِ چھِ تِمن خبر، یِہنٛدِ گرٕ بہٕ بتہٕ کھٮ۪وان چھُس۔ گۄڈٕ چھُس بہٕ ایوایڈٕے کران، کیازِ مےٚ چھُ پننہِ میادٕچ مِشیٖنری کمزور، بہٕ چھُس نہٕ ہٮ۪کان کھٮ۪تھ کینٛہہ۔ اوے چھُس بہٕ ہر کُنہِ جایہِ ونان، ناٹن دِمہٕ بہٕ دٔلیٖل، مگر ناٹہٕ چھُس نہٕ ہٮ۪کان کھٮ۪تھ کینٛہہ۔ میانیو عزیزو، میانیو دوستو، مگر یِم حضرات مےٚ ونان چھِ، ہے، یہِ چھُ لیکہٕ کٔرِن، کیٛاہ ونن، ان پڑھ ونن، یہِ خۄش گژھن، مگر سورُے کرو أسۍ برداشت، لیکن ہم یہ برداشت نہیں کریں گے اگر سانٮ۪ن اولیاء کرامن کُن اونٛگجہِ آیہِ تُلنہٕ۔ کیٛازِ یہِ چھِ اَسہِ ستن پیٖڑین ہٕنٛز مِنت، یِمو یہِ دیٖنٕچ اشاعت کٔرمٕژ چھِ، یِمو یہِ دیٖن پھہلومُت چھُ۔ بہٕ کیٛاہ وَنہٕ؟ یہِ چھُ باس واللہ، بہٕ گوس وٕنکٮ۪ن سُہ پٮ۪ٹھ ژورن جایَن۔ مےٚ چھُ مالہٕ ٹھیلہٕ أمِس گاڑِ منٛز سۭتۍ۔ مالہٕ ترٛایَکھ، اَڑٮ۪ن جایَن رۄپیہِ مالہٕ، اَڑٮ۪ن جایَن واوٕ مال۔ بیٚیہِ کیٛاہ استقبال، مِٹھٲے چھِ مےٚ چندس منٛز اکھ چندٕ، مِٹھٲے تہِ چھٔچِکھ، سورُے کران۔ بیٚیہِ چھِ ستو سِنیو بتہٕ آسان، بیٚیہِ چھِ استقبال پتہٕ ییٚلہِ نیران، کرایہِ ہن تہِ چھِ ترٛاوان چندس منٛز۔ بٕے دپہٕ، مےٚ کوٚر کیٛاہ تام۔ أزیُک مُفتی، أزیُک مولوی دپہِ، مےٚ کوٚر کیٛاہ تام کمال۔ ہتا میانہِ ٹاٹھا، یا چھِ ستن پیٖڑین مِنت یِمن اولیاء کاملینن ہٕنٛز۔ یِمو اولیاء کرامو ییٚتہِ ٲسۍ گژھان، واللہ نہ زانہِ ہا کانٛہہ نہ کینٛہہ، ننہٕ وورُے ٲسۍ گژھان واللہ دیٖنٕچ اشاعت کرنہِ۔ تریشہِ دامس تہِ اوسُکھ نہٕ پرٛژھان کانٛہہ، ترٛٮ۪ن دۄہن ہُنٛد فاقے ٲسۍ آسان۔ ادا رۄپیہِ 10 کِراے، ادا واہ واہ، ادا مالہٕ، ادا گٲڑۍ، ادا سینٹرو، میانیو ٹاٹھیو، یِم چیٖز ٲسۍ نہٕ کینٛہہ۔ کیٛاہ ژےٚ لوگتھا وۄنۍ یِمن کُن تہِ نۄختہٕ چیٖنی کرٕنۍ؟ أسۍ چھُ دپان چھُ انسان، ہتا یہِ چھُ کُس تام، مےٚ چھِ واریاہ دٔپمٕتۍ جواب، تتھ دِمو کٔمِس جواب؟ اَنہٕ یارٕ، اورٕ گژھِ نا نفر آسُن تہِ۔ فِٹِنگ کرن وول نفر۔ مےٚ کریاو اوترٕ تہِ أکِس جایہِ بیان، واز پرُن چھُ فن اکھ۔ اگر رشید حافظس کرو نعیمی خطبات یاد، خطبات کتاب، تیُتھ واز خانٕے بنہِ نہٕ کٔشیٖرِ منٛز۔ یُس مٲنٛزراتن منٛز ودناوان لُکھ تہٕ پتہٕ ییٚلہِ سُہ پیٖڑِس کھسہِ، پتہٕ ییٚلہِ تٔمِس واقعات کرو یاد، کربلُک واقعہ کرہوس ناو، سُہ ٲسِن سارنٕے مولوی صٲبن پتھ۔ پتہٕ ونو تٔمِس تِم مفکر۔ مُفسر، محدث، أمۍ چھُے کوٚرمُت PhD، MA in Arabic۔ پتہٕ وَنوا تٔمِس تہِ، یہِ چھُے مُفسر۔ ٹھیٖک چھُ، اختلاف چھُ پانہٕ ؤنۍ، گژھان چھُ کُنہِ جایہِ، مگر خۄدا را، یتھ دیٖنس منٛز کٔرۍتو، بہٕ چھُس سارنٕے مُسلمان یتھ گامس منٛز تہِ کران، چاہے کانٛہہ مکتبہ فکر دیوبندس سۭتۍ چھُ، چاہے کانٛہہ مکتبہ فکر بریلویس چھُ، جماعت اسلامیس سۭتۍ چھُ، اہلِ دینس سۭتۍ چھُ، اتحاد تھٲیِو، اتفاق تھٲیِو، فتنہٕ ما۔ ہا، ییٚمِس نہٕ کانٛہہ چیٖز کرُن چھُ، مت کٔرِن، زبردستی گژھِ نہٕ کرٕنۍ۔ کانٛہہ چھَنہٕ کُنہِ چیٖزس سۭتۍ برابر تہِ مت کٔرِن۔ مگر یِمن کرٕنۍ چھِ، اگر سُہ پٔزۍ پٲٹھۍ ناجٲیز چھُ، اگر پٔزۍ پٲٹھۍ شرک چھُ، اگر پٔزۍ پٲٹھۍ غلط چھُ کران انسان، تتھ ہۄتھ سۭتۍ چھنہٕ اَسہِ لڑٲے۔ شراب چیٚیہِ کھا، تٔمِس چھِ أسۍ سیلیوٹ ماران گۄڈٕ صبحٲے۔ بے نمٲزۍ آسہِ کھا، تٔمِس چھِ أسۍ دۄیو اتھو ماران سیلیوٹ، السلام علیکم۔ کتھ چھا سمجھ یِوان؟ رُشوت رٹہِ کانٛہہ، تٔمِس چھِ آسان سٲری اندو پونپرٕنۍ پٲٹھۍ گتہٕ کران۔ میانیو عزیزو، یِم چیٖز حرام ٲسۍ، یِمن چیٖزن پٮ۪ٹھ نفرت ٲس کرٕنۍ، تِمن نہٕ کرنٕے۔ ہنٛگ تہٕ منٛگس پٮ۪ٹھ گوٚو أسۍ پانہٕ ؤنۍ، أسۍ کران أکِس اکھ پٮ۪ٹھ نۄقطہٕ چیٖنی۔ گوٚو کیٛاہ؟ یہِ چھُ ژھوٚٹ، وٕچھ حظ، تھدِ پرُن تہِ جٲیز، لۄتہِ پرُن تہِ۔ ییٚمِس أکِس تھدِ برابر تہِ، پٔرۍتن تھدِ۔ ییٚمِس لۄتہِ تہٕ سُہ پٔرۍتن لۄتہِ۔ نہ مت ؤنۍتن تھٔدۍ پرن وٲلۍ لۄتہِ پرن والٮ۪ن کینٛہہ، نہ مت ؤنۍتن لۄتہِ پرن وٲلۍ تھٔدۍ۔ روٗز نا برادری قٲیِم؟ ییٚمِس قبرستان گژھنس یہِ مکمل دلیل چھُ، فاتحہ پرُن چھُ جٲیز، گٔژھتن سُہ دۄہے قبرستان، ڈیرے ترٛٲوتن۔ What is problem? اَنہ اَسہِ کیٛاہ، تۄہہِ کیٛاہ پرابلم گژھِ کٲنٛسہِ؟ کانٛہہ گژھِ دۄہے قبرستان، پرِ یِمن فاتحہ، جٲیز۔ یُس نہٕ گژھِ، مت پٔرِو۔ یہِ چھا پرابلم کانٛہہ؟ فتنہٕ ما چھِ بناوٕنۍ؟ وٕچھ حظ، مےٚ چھُ اختیار، بہٕ چھُس دپان میون نبی چھُ زِندٕ۔ بہٕ چھُس